औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। प्यारे बच्चों, अस्सलाम वालेकुम। आज मैं 8वीं जमात का उर्दू पढ़ाना चाहता हूँ और मेरा टॉपिक है आजमाइश शरत है। आजमाइश हो गया परखना, आजमाना, किसी को आजमाना। एक बूढ़े आदमी ने मरते वक्त अपने इकलौते बेटे को नसीहत की कि बेटा, आजमाए बगैर किसी को अपना दोस्त न बनाना। एक बूढ़े आदमी ने एक बड़ नफरन एक बड़ मोहनी हस कर मरन वक्त पन्निस कुन्निस निचस इकलौता गो अकेला युस कुन्नी आसे कुन्निस निचस हस कर तिम नसीहत कि बेटा, आजमाए बगैर किसी को अपना दोस्त न बनाना, कि आजमावन बगैर नस बनजन कहीं पनुन दोस्त कस पे करजन भरोस योतान सह आजमावन। और किसी न किसी मरहले पर अपने अजीज़ों और रिश्तेदारों को भी किसी आजमाइश के वक़्त ज़रूर परखने की कोशिश करना। और कुन साथ यम साथ से बसी ची पन कह टोट या रिश्तेदार या दोस्त च कर इथे पे तमन पे भरोस कि गोर हसा कर तमन हसा कर आजमाइश, तम हसा आजमाइजक, तम परखजक, ताकि आइंदा के लिए तुम्हें तजुर्बा हासिल हो, ताकि आइंदा के लिए ब्रुकुन खतर गसी से तजुर्ब हासिल। कुछ दिनों बाद बूढ़ा मर गया और बेटे ने बाप की बातों को आजमाने के लिए अपनी बीवी और अपने करीबी दोस्त को आजमाने का तहिया कर लिया। तहिया मतलब गो इराद करो। दपा कह दह गई ये बड़ हसा मूद और यम नीचे हसा कर तम हसा सोच कि बह हसा कर आजमाइश कस अख कर बह पन्निस जनान बे कर बह पन्निस दोस्तस। अमुक कोर तम तहिया इराद, यमन दोन हसा कर बह आजमाइश। उसका दोस्त बहुत ही चालाक था, मगर अम सुन दोस्त युस वारिया चालाक और मुकामी हाकिमों के लिए मुखबिरी जासूसी का काम करता था। और यस करा अतकन हाकिमन, अतकन जिठन, अतकन पुलिसस, अतकिस सरकारस यस मुखबिरी करा, यस करा मुखबिरी। वो इस नौजवान के घर भी आया जाया करता था। यस अमिस नौजवान सुन यस बड़ मोल मूद यमिस बड़ मोल नसीहत करे पन्निस कुनिस निचस यस इहुन घर ते एवां गसान और उसकी बीवी को भाभी कहकर पुकारता था। यस अमसे जनान भाभी वनित आलो करा। एक रोज नौजवान किसी काम से शहर चला गया। दपा अक दह गो अम सुंद यह दोस्त यम खानदारी भाभी वन यह गो शहर कह काम पे यमस यह गो तथ काम पत शहर। और वापसी पर कसाई की दुकान से सरी पाई खरीद कर लाया। ये योर वापस आव अम हसा रोट कसाई माज वल सिंद दुकान पे, कसाई गो माज वल सिंद युस माज आस कनान। अम हसा रोट तत सरी पाई, सरी गो कल पाई गो खोर, अख हसा रोट यम कल हिर बे हसा रट यम जंग हेतन अमिस पुजस निश अमिस कसाईस निश। मगर यम पन्ने जाय सोचमुत कि बह हसा कर पन्ने खानदारी बे कर बह पन्निस दोस्तस आजमाइश। तवे हेत यम गो यह शहर, तोड़ ये वापस आव यम हेत दुकान कसाईस निश कल तो जंग। उसने सोचा कि अपने मरहूम बाप की नसीहतों को परखने के लिए ये एक अच्छा तरीका है। तम हसा सोच कि युस मे मल नसीहत करमस सह परखन बापत यह असल तरीक। चनाच एक थैले में सरी पाई लेकर वो जब गाँव वापस पहुंचा, ये हसा तम अत दुकानदारस निश कल तो जंग रोट यह बोर थैले गो ठेलस मज तो वोत पनुन गाँव वापस, पनुन घर वोत यह वापस। तो खासी रात डल चुकी थी, मगर रात शुरू हेसमस गसनी, अं गोट गुमुत तो यह वोत पनुन घर नजदीक। उसने अंधेरे में घबराई हुई आवाज में अपनी बीवी से कहा, मगर यस अं गट इंसान खोचनी, यस थोड़ा खुसमुत क्या अं गोट गुमुत यह घर कुन पकान योर ठेलस मज कल तो जंग। तो
یہ غلطہٕ زنٛگ اوس امی باپتھ أمۍ ووٚنمُت أمِس اوس مٲلۍ پَنُن ووٚنمُت کہِ ژٕ ہسا کٔرۍزٮ۪ن کٲنٛسہِ پٮ۪ٹھ بروسہٕ توٚتام یوٚتانۍ نہٕ سُہ ژٕ آزماوہَن تہٕ گۄڈنٮ۪تھٕے کٔر أمۍ کٕمَن کٲم آزماونٕچ کوٗشِش پنٛنہِ خانٛداری تہٕ پنٛنِس دوستَس یُس أمۍ سُنٛد گَرٕ یِوان گژھان اوس تہٕ أمۍ ہسا کوٚر پنٛنہِ خانٛداری آلو آواز میں اپنی بیوی سے کہا أمۍ ہسا کوٚر پنٛنہِ خانٛداری آلو تہٕ بیٚیہِ ووٚننَس وہ گھر میں روشنی نہ کرے لائٹ زٲلۍزِ نہٕ کینٛہہ روشنی گوٚو لائٹ زالٕنۍ لائٹ زٲلۍزِ نہٕ کینٛہہ اور ایک کدال لے کر چپ چاپ آنگن میں ایک گڑھا کھودنے لگا تہٕ أمۍ ہسا اوٚن بیلچہِ یا خوٗن یا کیٛاہ تام اوٚن ییٚمہِ سۭتۍ یہِ پنٛنِس آنٛگنَس منٛز لوگ اکھ گڑھا گوٚو کھۄڈ کھننے یہ ہسا لوگ کھۄڈ کھننے بیوی کی حیرت کو خوف دہشت میں تبدیل کرتے ہوئے اس نے کہا تہٕ أمۍ سٕنٛز زنان یُس چھِ یہِ سا لٔج کھۄژنہِ کہِ یہِ کیٛاہ دٔلیٖل چھِ یہِ آو اورٕ نہ دِژ مےٚ أمۍ لایٹ زالنہٕ تہٕ أمۍ اوٚن اورٕ کیٛاہ تام ٹھیلَس منٛز تہٕ وۄنۍ ہسا لوگ یہِ نیٚبرٕ کَنۍ پنٛنِس آنٛگنَس منٛز کھۄڈ کھننہِ تہٕ کھۄڈ مۄکلٲیِتھ کھٔنِتھ أمۍ سٕنٛز زنان گھبرایہِ أمۍ سٕنٛز زنان کھوٚژ یہِ کیٛاہ دٔلیٖل چھِ اس نے کہا تٔمۍ ووٚننَس میں نے اپنے ایک پرانے دشمن کو قتل کر دیا ییٚلہِ أمۍ پنٕنۍ خانٛداری وٕچھ کھۄژان گھبراوان أمۍ ہسا ووٚن پنٛنہِ خانٛداری دوٚپنَس مےٚ کوٚرمَے پنُن پرٛون اکھ دشمن قتل اس کی کھوپڑی کو انتقام من اپنے آنگن میں دفن کرنا چاہتا ہوں تہٕ یُس ہسا تٔمۍ سُنٛد یہِ کَلہٕ چھُ بیٚیہِ یِم زنٛگ چھِ بہٕ ہسا چھُس یژھان کہِ أمۍ سُنٛد یہِ کَلہٕ تہٕ زنٛگ کَرٕ بہٕ پنٛنِس آنٛگنَس منٛز دفن بیوی چُپ چاپ گڑھا کھودتی رہی اور یہ زنان تہِ چھِ أمۍ سٕنٛز یہِ گڑٕ کھنان پنٛنِس خانٛدار سٕنٛدِ ڈر سۭتۍ یہِ ہسا چھِ کھنان اور نوجوان نے اپنے ہاتھوں سے تھیلی میں رکھی ہوئی دشمن کی کھوپڑی کو دفن کر دیا ییٚلہِ ہسا یِمو یہِ کھۄڈ مۄکلووُکھ کھٔنِتھ کوٚڑ أمۍ ٹھیلہٕ منٛز أمۍ سُنٛد یہِ کَلہٕ تہٕ زنٛگ کوٚرُن اَتھ کھۄڈَس منٛز دفن اس کام سے فارغ ہو کر نوجوان تو گہری نیند سو گیا ییٚلہِ ہسا أمۍ یہِ کٲم مۄکلو راتھ تہِ ٲس گٔمٕژ راتُل اوس چلان یہِ ہسا ژاو اندر تہٕ ترٛووُن نیندر آرام سان ترٛوو أمۍ نیندر لیکن اس کی بیوی کو خوف کے مارے ساری رات نیند نہ آ سکی مگر یُس ہسا أمۍ سٕنٛز خانٛداری ٲس أمِس نسا آیہِ نہٕ اَمہِ پریشٲنی سۭتۍ نیندر کینٛہہ کیٛازِ یہِ ٲس سونٛچان کہِ أمۍ کیٛاہ کوٚر یہِ کُس اوٚن یہِ مٲرِتھ یہِ کٔمۍ سُنٛد کَلہٕ ہیٚر تہٕ زنٛگ آیہِ أمۍ پَتہٕ بوٚر أمۍ پنٛنِس آنٛگنَس منٛز کوٚرُن یہِ أمۍ سُنٛد کَلہٕ تہٕ زنٛگ دفن أمِس نسا آیہِ نہٕ نیندر کینٛہہ یہِ ہسا ٲس یہِ کھُژ صبح کو نوجوان کہیں کام کرنے کے لیے چلا گیا تہٕ صُبحٲے ووٚتھ یہِ نیندرِ یہِ جوان أمۍ سُنٛد خانٛدار یہِ ہسا درٛاو گوٚو پنٛنہِ کامہِ پٮ۪ٹھ تو اس کا دوست جو سرکاری جاسوس تھا ان کے گھر میں داخل ہوا تہٕ یُس ہسا أمۍ سُنٛد یہِ دوس اوس تہٕ یہِ ہسا آو یُس سرکٲرۍ جاسوٗس اوس یُس سرکٲرۍ مُخبِر اوس یہِ ہسا آو تہٕ ژاو یِہُنٛد گرٕ اور نوجوان کے بارے میں دریافت کرنے لگا اور یہِ چھِ أمِس یۄس یہِ بابی اوس وَنان أمۍ سٕنٛز خانٛداری یہِ چھِ أمِس وَنان سُہ کوٚت چھُ گوٚمُت چون خانٛدار کوٚت چھُ گوٚمُت سُہ کَتہِ چھُ اس نے دیکھا کہ نوجوان کی بیوی کے چہرے پر ہوائیاں اڑ رہی ہے تٔمۍ ہسا وُچھ کہِ یُس ہسا أمۍ سٕنٛز نوجوان سٕنٛز أمۍ سٕنٛز دوست سٕنٛز خانٛداری ٲس یۄس یہِ بابی اوس وَنان کہِ أمۍ سُنٛد یُس یہِ بُتھ چھُ یہِ ہسا چھُ پریشان حالتس منٛز کیٛازِ أمۍ اوس وُچھمُت راتس سورُے میٛٲنۍ خانٛدارن کیٛاہ کیٛاہ کوٚر تہٕ اور اس کی آنکھیں سرخ ہو رہی ہے تہٕ أمۍ سٕنٛز أچھ تہِ آسہٕ گٔمژٕ وۄزجہِ تہِ آسہٕ لاجمٕژ وۄزجہِ گژھنہِ کیٛازِ یہِ ٲس راتس ہُشارے پریشٲنی سۭتۍ آیہِ نہٕ أمِس نیندر کِہیٖنۍ تو پہلے وہ سمجھا کہ میاں بیوی میں کچھ ناچاکی ہو گئی ہوگی تہٕ گۄڈٕ سونٛچ أمۍ کہِ شاید آسہِ یِمن پانہٕ ؤنۍ بٲژن دۄن کینٛہہ گوٚمُت پانہٕ ؤنۍ کینٛہہ لڑٲے کُنہِ قٕصس پٮ۪ٹھ کُنہِ معموٗلی کینٛہہ آسٮ۪کھ لیکن یہ بات اس سے خلاف معمول محسوس ہوئی اور اس نے پوچھ ہی لیا کہ بابی سچ سچ بتائے کہ کیا بات ہے مگر أمۍ ہسا سونٛچ أمۍ ہسا کوٚر سونٛچ کہِ نہ وَلہٕ بہٕ پرٛژھٕ أمۍ سٕنٛز خانٛداری کہِ کیٛاہ دٔلیٖل چھِ أمۍ ہسا ووٚن أمۍ سٕنٛزِ زنانہِ دوٚپنَس ژٕ وَن تہٕ مےٚ بابی
پوٚز پوٚز وَن کیٛاہ دٔلیٖل چھِ ژٕ کیٛازِ چھکھ ییٖژاہ پریشان دٔلیٖل کیٛاہ چھِ سُہ کوٚت چھُ گوٚمُت تہٕ اَمہِ علاوٕ پَرو أسۍ برٛونٛہہ کُن اِنشاء اللہ یہِ گوٚو اَمیُک گۄڈنیُک حِصہٕ دوٚیِم حِصہٕ پَرو اِنشاء اللہ بیٚکِس کلاسَس منٛز باقی وَسلام